امہِ پتہٕ امیر المومنین علیہ الصلوۃ والسلام امام حسن، امام حسینس سٕنٛدِ ذٔریعہٕ اسہِ تمام مؤمنینن تہٕ مسلمانن تام یہِ پیغام یژھان واتناوٕنۍ کہ امیر المومنینن یۄس زندگی گُزٲر، تتھ منٛز اوس نہٕ کُنہِ جایہِ ظٲلمس مقابلس منٛز امیر المومنین خاموش روزان کِہیٖنۍ۔ نہ اوس مظلوم سٕنٛدِ تہِ مدتہٕ نِش پتھ ہٮ۪وان امیر المومنین زانٛہہ۔ پرٛٮ۪تھ کُنہِ جایہِ ٲسۍ حٲضِر آسان، ظٲلمس مقابلس منٛز مزاحم بننہٕ خٲطرٕ تیار، مقابلہٕ کرنہٕ خٲطرٕ تیار، اور پرٛٮ۪تھ وقتہٕ ٲسۍ مظلوم سٕنٛدِ مدتہٕ خٲطرٕ پانس حٲضِر تھاوان۔ توے فرماوان حضرت امام حسن، حضرت امام حسین علیہم الصلوۃ والسلامن، "کونا للظالم خصما۔" اے امام حسن، اے امام حسین، یہِ پیغام واتنٲیزیو، بیٚیہِ کٔرۍزیو اتھ پٮ۪ٹھ تۄہہِ عمل بحیثیت تُہۍ چھِو امام وقت، تۄہہِ چھُو امامتٕچ باگ ڈور وۄنۍ سنبھالٕنۍ۔ ظٲلمس مقابلس منٛز ٲسِو جنگجو بٔنِتھ روزان۔ جنگجو چھِنہٕ ونان دہشت گردس کِہیٖنۍ۔ جنگجو چھِ اسلام کِس آیینس منٛز ونان، یُس نہٕ ظٲلم سُنٛد ظُلم برداشت کرِ کینٛہہ، تٔمِس خلاف کرِ مقاومت اختیار، مزاحم بٔنِتھ روزِ، تٔمِس مقابلس منٛز یِیہِ مظلومس پٮ۪ٹھ، دِیہِ نہٕ أمِس ظُلم کرنہٕ کِہیٖنۍ۔ یہِ چھےٚ بٔڑ بارٕ کامیٲبی اسلام باپتھ کہ اگر اسلامٕکۍ مانن وٲلۍ سٲری متحد بٔنِتھ، سٲری پانہٕ ؤنۍ سٔمِتھ ظُلمس خلاف آوازٕے یوت تُلن نہٕ کِہیٖنۍ، بلکہ استقامت کرن۔ ییٚمہِ ساتہٕ مسلمان، کم از کم مسلمان، حالانکہ دوٚیِم یِم ملت یا مذاہب چھِ، تِمو پٮ۪ٹھ تہِ چھُ وٕنکیٚنَس ذی شعوٗر جوان چھا، ماجہِ بیٚنہِ چھا سانہِ، یِم اِنسٲنیت کہِ فلاح تہٕ بہبوٗدی خٲطرٕ نسل کشی خلاف پرٛٮ۪تھ جایہِ آواز چھُ تُلان، چاہے سُہ کانٛہہ تہِ مُلک ٲسِن، ضروٗری چھُنہٕ سُہ گژھِ آسُن خٲلی اسلٲمی مُلک۔ سُہ گژھِ اکھ فلسطیٖنٕے یوت آسُن، اسرائیلس منٛز چھِ یہِ آواز، اسرائیلس اندر چھِ یہِ آواز، یۄس اسرائیلس لرزاوان چھِ کہِ واقعاً چھُ میون یہِ جنگ یُس مےٚ لود مسلمانن پٮ۪ٹھ، بلکہِ غزہ کٮ۪ن مظلوٗمن پٮ۪ٹھ، یا آیا سُہ چھُ بے بُنیاد جنگ۔